ناینتھُک بچہٕ اوٚنُکھ بچی مےٚ نِش۔ کٔژِچ؟ 9 تہٕ 6 کٔژ گٔے؟ 15 ؤرِش بچی۔ مولوی صٲب، أمِس دِژ آز نظر، بہٕ چھُس نہٕ پھۄکھ وۄکھ زانان، نہ چھُس بہٕ پیٖر ویٖر۔ وۄنۍ چھُ مجبوٗر کران کُنہِ ساتہٕ۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل گوٚبرا؟ دوٚپُن، 3 رٮ۪تھ ووت مےٚ راتس 1 مِنٹ آرام کرنس۔ 1 مِنٹ؟ کٔژمہِ پران بچی؟ دوا پھوٚل کھٮ۪مو۔ آرام یِیا؟ دوا پھٔلِس منٛز چھُ آرام۔ آرام کتہِ اوس؟ دِل چھے گاڈ تٔے ہۄکھمو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ آرام اوس قرآنِ مجیدس منٛز، آرام اوس دیٖنس منٛز، آرام اوس ذِکرِ منٛز۔ کتھ منٛز اوس؟ فاطمہ آیہِ رضی اللہ تعالیٰ عنہا، ژورو کورو منٛز کٲنٛس کٹھ، ژورو کورو منٛز یۄس ساروی کھۄتہٕ زیادٕ محبوب تہٕ ٹاٹھ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ دِل چھے گاڈ تٔے ہۄکھمو تھاوُن، ذِکرِ ہُنٛد پوندِس لسیو توے۔ نماز چھے زمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ مٲلۍ دوٚپ ماجہِ، اولادن ہٕنٛز ماجہِ، یعنی پننہِ خاندارنہِ۔ مٲلۍ ووٚن پننہِ گرٕ واجنہِ، کوٗر گٔمٕژ کمزور، ییٚمِس دیٖزِ کٲڑِتھ دۄدٕ گِلاس، ییٚمِس دیٖزِ بادم، ییٚمِس دیٖزِ لیکٹوجن، ییٚمِس دیٖزِ ڈراے فروٹ، ییٚمِس دیٖزِ دان۔ بہٕ چھُس نہٕ خلاف، دِیِو حظ، اللہ تعالیٰ کھیاونٲینو، چاونٲینو، بہٕ چھُس نہٕ خلاف۔ مگر یہِ چھا دانس منٛز آرام؟ دانس منٛز چھا حظ؟ یہِ چھا لیکٹوجنس منٛز آرام؟ فاطمہ آیہِ رضی اللہ تعالیٰ عنہا، سۭتۍ تُلُن پنُن خاوند، ناو چھُس علی رضی اللہ تعالیٰ عنہ۔ یِہوٚے خاندارس ونان، اتھن چھِ پونوٕ گٔمژٕ، اتھن چھِ ہٹ کھٔتمٕتۍ گرٛٹِنۍ پھِران پھِران۔ وُنیُک تام بوہڑیس نہٕ وننس پننِس ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنیُک تام ٲسٕم سختی برونٛٹھ کنہِ پننِس ابا جان سٕنٛز۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ مگر وۄنۍ گٔے فتوحات، وۄنۍ گٔے آسوٗدٕ حٲلی، وۄنۍ گٔے اکنامکلی ساؤنڈ۔ وۄنۍ گژھو دۄشوے بٲژ، وۄنۍ ژھانڈو خٲدِم پننِس ابا جان۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ پانے ٲسۍزیو پران۔ پران چھوا؟ ابا جان گوٚو محمد صلی اللہ علیہ وسلم۔ اکہِ لٹہِ پٔرِو صلی اللہ علیہ وسلم، 10 رحمژٕ سوزِوٕ پروردگار۔ ژھۄپہٕ کٔرِتھ بِہِو، 10 رحمژو نِش گٔژھِو محروم۔ اکہِ لٹہِ پٔرِو صلی اللہ علیہ وسلم، 10 گۄناہ کٔرِو معاف۔ اکہِ لٹہِ پٔرِو صلی اللہ علیہ وسلم، 10 درجات کٔرِو بلند۔ یہِ چھُس نہٕ بہٕ ونان، یہِ دِوان بشارت محمد رسول اللہ۔ اگر ژھۄپہٕ کٔرِتھ بیٖٹھِو، البخیل من ذکرت عنده فلم یصل علی۔ اگر بخیل آسہِ وٕچھِنۍ، الطاف صٲبن کٔر اعلان، مدد کرو تحصیلس تہِ، کرہو سا؟ نہ زور پہن ؤنِو، کرہو سا؟ انشاءاللہ۔ کانٛہہ 10، کانٛہہ 1000، کانٛہہ 500، کانٛہہ 100، کانٛہہ 20، کانٛہہ 50، ییٚمِس یہِ طاقت آسہِ۔ یہِ چھُ لا یکلف اللہ نفسا الا وسعها۔ أسۍ چھِنہٕ اجتماع امہِ خٲطرٕ کران، البتہ مجبوٗری کا نام۔ مجبوٗری ییٚلہِ گژھِ، ییٚلہِ سرمایہ دار بخیل بنن، سُہ چھُ آسان قومُک زوال۔ کانٛہہ سرمایہ دار چھُنہٕ اَسہِ نِش یِوان۔ تۄہہِ ما مدرسس توٚملہٕ کنٹلا ضروٗرت؟ تۄہہِ ما مدرسس لٔکرِ پھُٹا ضروٗرت؟ بلکہِ چھِ ژلان۔ آز چھُ چلان رجب، ییٚمہِ پتہٕ گوٚو شعبان، شعبان پتہٕ کیٛاہ گوٚو؟ رمضان۔ واتنٲیِن یتھ جماعتس رمضانس تام۔ 6 رٮ۪تن ٲسۍ دعا کران اسلاف، اللہم بلغنا فی رمضان۔ پروردگارا، اسہِ واتنٲوزِ کوٚت تامتھ؟ رمضانس تام۔ کٔژن رٮ۪تن ٲسۍ دعا کران؟ 6 رٮ۪تن۔ 6 رٮ۪تن اوس دعا آسان، یہِ رمضانس منٛز عمل ٲسۍ کران۔ پروردگار، اللہم تقبل من اعمالنا صیامنا وسجودنا ورکوعنا وتلاوتنا و فلاں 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 فلاں۔ یۄس تہِ کٲم تِم کران، پروردگارا، سون رمضان تھٲوزِ قبول۔ ییٚلہِ رمضانس منٛز أسۍ نیران، یِمو چشمو وُچھمُت، ییٚلہِ دُکاندار چھُ وُچھان، آیہِ پانٛژھ شےٚ نفر، سُہ چھُ أنٛدرٕے دِوان ژھٮ۪پھ، پتہٕ دپان بیٚیِس سیلٕز مینس، تٔمِس دٔپۍ زِ ییٚتہِ چھُیی نہٕ مٲلِک۔ تٔمِس شک، مےٚ کٔر شاید چالاکی۔ تٔمِس شک، مےٚ کٔر شاید، تٔمِس کیٛاہ شک؟ مےٚ کٔر چالاکی۔ تٔمۍ دیُت دھوکہٕ دیٖنس بظٲہِر، مگر دھوکہٕ لوٚگُس پانس۔ دھوکہٕ لوٚگُس۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احصنوا اموالکم باداء الزکاة۔ اگر پننہِ پراپرٹی چھو رٲچھ کرٕنۍ، اگر باغن چھو رٲچھ کرٕنۍ، اگر جائیدادس چھو رٲچھ کرٕنۍ، اگر پراپرٹی چھو رٲچھ کرٕنۍ، لائف انشورنس پالیسی کرنہٕ سۭتۍ چھنہٕ پراپرٹی رٲچھ، LIC policy کرنہٕ سۭتۍ چھنہٕ پراپرٹی رٲچھ۔ یمحق اللہ الربا ویربی الصدقات۔ سوٗدس چھُ مٹاوان پروردگار۔ فرمان، اگر پراپرٹی چھو رٲچھ کرٕنۍ، احصنوا اموالکم باداء الزکاة۔ پننِس مالس تہٕ پراپرٹی کٔرِو رٲچھ، زکوٰۃ کٔرِو ادا۔ اگر زکوٰۃ وصوٗل کرن وٲلۍ برانٛدس پٮ۪ٹھ یِنَے، فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِم کٔرزٮ۪کھ خۄش۔ کیٛاہ کٔرزٮ۪کھ؟ یُس ژھٮ۪پھ دِوان، تٔمۍ کوٚر فرمانہِ مبارکہس عدل تہٕ بدل، تٔمۍ کوٚر شریعتس کھلواڑ۔ ممکن چھُ تٔمۍ سُنٛد مال ہیٚکہِ ضایع، ممکن چھُ تٔمۍ سٕنٛز پراپرٹی ہیٚکہِ ضایع۔ از کیازِ لگان 10-10 لچھ بٮ۪مارٮ۪ن؟ کیازِ لگان؟ کیازِ لگان؟ مےٚ اوس بڈگام ضلعس منٛز پروگرام۔ مےٚ سۭتۍ کھوٚت گاڑِ زانن وول تُلُم گاڑِ منٛز۔ دوٚپُن، دُعا حض کٔرزِ، والد صٲب چھُ بٮ۪مار۔ مےٚ دوٚپمَس، کیٛاہ تکلیٖف چھُس؟ دوٚپُن، فلٲنۍ تکلیٖف چھُس۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖلہ؟ دوٚپُن، 200 لچھ رۄپیہِ گٔے خرٕچ وُنیُک تام۔ کوٗتاہ گوٚو خرٕچ؟ بٮ۪مٲرۍ چھِ تِتھٕے پٲٹھۍ، بٮ۪مٲرۍ چھَنہٕ فرق۔ فرمووُکھ، اگر بٮ۪مارٮ۪ن آسہِ ہا علاج کوٚرمُت کَمہِ سۭتۍ؟ وداووا مرضاکم بالصدقہ۔ اگر رۄب سٕنٛزن وتن منٛز آسہِ ہو خرچاون وٲلۍ بنیمٕتۍ پرٛٮ۪تھ رٮ۪تہٕ 500، پرٛٮ۪تھ رٮ۪تہٕ 1000، ییٖژاہ اکنامک کنڈیشن ژےٚ محفوٗظ آسی، یوٗتاہ ژٕ اکنامکلی ساؤنڈ آسکھ، تھاو پنُن معموٗل۔ یِمو أچھو چھِ تِم افراد وٕچھمٕتۍ، یِم پننہِ آمدنی منٛز کالچن منٛز 10 رۄپیہِ، منٛز 20 رۄپیہِ، دَپان لاسٹ سٹیجس پٮ۪ٹھ ٲس ناکارٕ تکلیف، کٔرِن از بیمارن شفا۔ زندٕ وٕنکیٚنس، پٔتمِس جمعہس منٛز کھیوٚو مےٚ بتہٕ تٔمۍ سٕے نِش۔ زندٕ وٕنکیٚنس ساروٕے ترٲو آش، ساروٕے ترٲو وۄمید۔ أمِس چھُنہٕ میڈیکلی وۄنۍ علاج، مگر علاج کوٚرُن فرمانہِ مبارکہٕ سۭتۍ، یُس درٛامُت چھُ از زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، وداووا مرضاکم بالصدقہ۔ پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج صدقہٕ کرنہٕ سۭتۍ، خیرات کرنہٕ سۭتۍ، رۄب سٕنٛزن وتن منٛز خرچاونہٕ سۭتۍ۔ دوٚپُن، یِہوٚے چھِ ساتھ۔ مےٚ کوٚرمس وعدٕ، یہِ دۄہ زینان آس، کُنہِ ساتہٕ ہاوَن پننٮ۪ن ذمہٕ دارن انشاءاللہ۔ مےٚ چھُ وعدٕ کوٚرمُت، اگر زندگی ہُنٛد ژونٛگ تھوتھم روشن، یہِ دۄہس زینَے، اکھ خاطر خواہ رقم آسَے کالچن چانہِ دیٖنہٕ خٲطرٕ وقف کرن عرشہٕ والیا۔ دوٚپُن، یہِ وعدٕ کرنٕچ ٲس تٲر، نہ توٚر ڈاکٹرن فکرِ، نہ کوٚر میڈیکل ساینسس فکرِ، میانہِ بٮ۪مارِ کِتھ پٲٹھۍ کوٚر شفا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو گوٚبرو، اسہِ کیازِ رو سکوٗن تہٕ قرار؟ نہ بنے أسۍ دیٖن بوزن وٲلۍ، نہ بنے دیٖنس مدد کرن وٲلۍ۔ فرمووُکھ، نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس۔ دعا کرن وول کُس؟ محمد رسول۔ اوے ووٚنُم لایو مہٕ کٔرِو۔ جواب ووٚنُم نا۔ نضر اللہ امرأ، تر و تازہ، ہمیشہ تھٲینَے خۄش و خرم، ہمیشہ تھٲینَے بٕتھِس پٮ۪ٹھ چمک تہٕ دمک، یِم سٲری معنی۔ نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس۔ تتہِ چھُ ہٲیِتھ، سمع منا شیئا، وفی روایہ، سمع منا حدیثا۔ وعدٕ چھُنہٕ یُس لایو گرِ بوزِ۔ مےٚ کُن تھٲیزیو توجہ۔ وعدٕ چھُنہٕ تٔمِس یُس لایو کتہِ بوزِ۔ وعدٕ چھُ تٔمِس، وما اجتمع قوم فی بیت من بیوت اللہ۔ وعدٕ چھُ تٔمِس یُس صاحب رۄب سٕنٛدیو گرو منٛز کُنہِ گرس منٛز گوٚو جمع۔ تُہۍ چھِو خۄش قسمت۔ تُہۍ کیٛاہ چھِو؟ مےٚ کُن تھٲیزیو توجہ۔ تتہِ آو وننہٕ یُس رۄب سٕنٛزو گرو منٛز کُنہِ گرس منٛز کیٛاہ گوٚو؟ تتہِ چھُ ہٲیِتھ مسجد منٛز یِیِو، پتہٕ بوٗزِو۔ یُس موبایلس پٮ۪ٹھ بوزِ، بہٕ ونہٕ تٔمِس تہِ مبارک۔ بہٕ کرٕ نہٕ انکار۔ اکھ چھُ آسان سامعیٖن، بیٚیہِ چھُ آسان ناظریٖن۔ ناظریٖن گٔے یِم پتہٕ بوزن۔ مگر اگر کمپیرزن کرو، تُہۍ تہٕ تِم چھِوا اجرس منٛز برابر؟ برابر چھِوا؟ أمِس ما شک، بہٕ چھُس چالاک، بہٕ چھُس لایو گرِ بوزان۔ تتہِ چھُ ہٲیِتھ، وما اجتمع قوم فی بیت من بیوت اللہ یتلون کتاب اللہ ویتدارسون بینہم الا نزلت علیہم السکینہ وغشیتہم الرحمہ وحفتہم الملائکہ وذکرہم اللہ فی من عندہ۔ انعامات بوٗزِو یِم یور آے۔ انعامات بوٗزِو یِم پگاہ کِہرِ بل یِن۔ پگاہ چھُنہٕ تتہِ، یُتھ نہٕ تُہۍ پگاہ یِیِو، بہٕ چھُس مثال ونان۔ یُتھ نہٕ تُہۍ پگاہ یِیِو تور۔ نہ، مثال، یہِ چھُس بہٕ مثال ونان۔ کٲلۍ کٮ۪تھ یِن ویجبیور، امہِ پتہٕ گژھن شانگس۔ فرمووُکھ، انعامات بوٗزِو، الا نزلت علیہم السکینہ، گۄڈنیُک انعام دِیَس، یُس سکوٗن روومُت چھُ، سُہ سکوٗن دِیَس واپس پروردگار۔ یُس سکوٗن روومُت چھُ، سُہ سکوٗن دِیَس واپس پروردگار۔ وغشیتہم الرحمہ، ولس پننِس رحمتس منٛز۔ ما من احد، ما من احد منکم، چھُنہٕ تۄہہِ منٛز کانٛہہ یُس دٲخل گژھِ جنتس، یوٚتام نہٕ رۄب پننہِ رحمت سۭتۍ ولس۔ اللہ اکبر۔ ہے عمل کرن والیا، اجتماعس ینہٕ والیا، ژےٚ ما خیال بہٕ چھُس ظٲہرن واریاہ قلعہٕ گوٚمُت فتح کرن؟ نہ، یہِ تہِ بوٗزِ۔ فرماو، کٕہٕنۍ نہٕ پننہِ عملہِ سۭتۍ جنتس، یوٚتام نہٕ پننہِ رحمت سۭتۍ ولس۔ عرض آو کرنہٕ، ولا انت۔ پنٕنۍ ونہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم، ششتہٕ خبر امتس، تُہۍ تہِ نہٕ حض؟ فرموکھ، ولا انت، بہٕ تہِ نہٕ، الا ان یتغمدنی اللہ برحمۃ، یوٚتام نہٕ مےٚ تہِ پننہِ رحمت سۭتۍ ولہِ ذاتِ پاکہِ حضرت اللہ۔ رۄب فرماوان، یُس مسجد منٛز آو، أمۍ سٕے ولہِ پننہِ رحمت سۭتۍ پروردگار۔ اللہ اکبر۔ وغشیتہم الرحمہ وحفتہم الملائکہ۔ یِمنٕے آسن گیراو کٔرِتھ ملائکۃ المقربین۔ یِم ترٛےٚ انعام، مگر ژوٗرِم چھُ امہِ کھۄتہٕ زیادٕ۔ وذکر اللہ فی من عندہ۔ ہے ویٖرکہِ مُسلمانا، ہے شانگسٕکۍ مُسلمانا، ہے سیٖرکہِ مُسلمانا، ہے ٹاونٕکۍ مُسلمانا، ژٕ چھُکھ ییٚتہِ میٲنۍ یاد کران۔ إلا ذكرهم الله في من عنده۔ رۄب دپان وٕنکیٚنس تِمن یِم رۄبس قریب فرشتہٕ۔ تِم کٔژ چھِ؟ ٲٹھ۔ تِم کٔژ حض چھِ؟ ٲٹھ۔ تِمن ٲٹھن نِش چھُ تذکر کران چون تہٕ میون ذاتِ پاکِ حضرت اللہ جل شانہ۔ دِ نظر، یہِ چھُے مٹنُک مُسلمان، یہِ چھُے کہربلُک مُسلمان، یہِ چھُے اسلام آبادُک مُسلمان، یہِ چھُے سیٖریُک مُسلمان، یہِ چھُے چچر پوریُک مُسلمان، یہِ چھُے فلٲنۍ کرنگسُک مُسلمان، یہِ چھُے فلٲنۍ علاقُک مُسلمان۔ چون تہٕ میون چھُ تھٮ۪کان وٕنکیٚنس ذاتِ پاکِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ۔ عزیزو، ییٚلہِ فرشتہٕ واپس چھِ گژھان، فرشتہٕ ییٚلہِ ییٚمہِ مجلس نِش الگ گژھان، ییٚلہِ أسۍ تہِ نیرو، رۄب چھُ تِمن پرژھان، کۭتیاہ ٲسۍ؟ 100، 1000، 200، 400، 500، غرضا کیٛاہ اوسُکھ؟ پروردگارا جنتُک حصوٗل، پروردگارا جہنم نِش نجات۔ کرکھ نا ییٚمہِ مجلس ہٕنٛدِ حقہٕ قبوٗل؟ کرکھ نا جنت الفردوسس اندر جاے؟ دِکھ نا جہنم کہِ نارٕ نِش نجات؟ آمین۔ اچھا، غرض اوسا یی؟ ؤلِو بہٕ وَنو۔ فرمان چھُ، إني أشهدكم، اے فرشتو، 1000 چھا، 10 چھا، 20 چھا، 100 چھا، 200 چھا، 400 چھا، یتھ گیراو کٔرِتھ، إني أشهدكم، اے فرشتو، تُہۍ روٗزِو گواہ، أني قد غفرت لهم، اور یِنہٕ وٲلۍ ٲسۍ سٮ۪ٹھاہ گۄناہ گار۔ ونن وول تہِ اوس گۄناہ گار، بوزن وٲلۍ تہِ ٲسۍ گۄناہ گار۔ چھا کِنہٕ نہٕ؟ گۄناہ گار چھا حض؟ غلط گوٚمُت ونن وٲلِس، غلط گوٚمُت بوزن وٲلِس۔ مگر یِم یِم اجتماعس آیہِ، از ٲسۍ جامع اہل حدیث مٹنس اندر، تُہۍ روٗزِو گواہ۔ اے فرشتو، یِمن سارنٕے شریک سپدن والٮ۪ن ہٕنٛدٮ۪ن گۄناہن کوٚر مغفرت پروردگارن۔ آمین۔ دوٚپُس، ژٕ کٔرۍ زٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ رۄبا، ژٕ کٔرۍ زٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانے رحمت چھم، سٮ۪ٹھاہ وۄمید چانے رحمت چھم۔ مگر مناجات ونن وول کوٗتاہ چھُ زانن وول اوسمُت؟ دوٚپنس، سہل سکرات کٔرۍ زٮ۪م، تھٲوِ زٮ۪م مِنت۔ مرُن چھُم نا عرشہِ والہِ، مرُن چھُم نا۔ اَمہِ ساتہٕ دعا کوٚر محمد رسول اللہ۔ دوٚپُن، اللهم أعني على غمرات الموت وسكرات الموت۔ عائشہ فرماوان، میونُے سیٖنَے مُبارک اوس، ییٚلہِ سارنٕے ازواجِ مطہراتن اجازت ہیوٚتُکھ، ہے میانیو گرٕ واجِنیو، اے اُمت چو ماجو، کینٛہہ روٗز نہٕ سکت، حُجرٕ پتہٕ حُجرٕ پھیرنس محمد رسول اللہ صلی اللہ علیہ۔ حقوٗق چھِم تُہنٛدۍ، مگر سکت چھِم نہٕ کینٛہہ۔ دیٖوہوم اجازت، چھُم تُہُنٛد اجازت۔ کیٛاہ حض اجازت؟ وۄنۍ گُزارا یِم لمحات عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حُجرس اندر۔ اجازت حض۔ دپان، میونُے سیٖنَے مُبارک ٲخری لمحات گُزارن میٲنِس سیٖنَے مُقدسس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، تیٖژ آیہِ سختی، تیوٗت اوس تکلیف خطرناک۔ دپان، بار بار چھِ پننہِ زبٲنۍ مُبارکہٕ پران یہِ دعا، اللهم أعني على غمرات الموت وسكرات الموت۔ مدد چھُے منگان، سہل کٔرزٮ۪م موت کہِ غمہٕ تہٕ موت چہِ سختی نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نعت خوان کیٛاہ چھُس ونان؟ سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م منت، بشارت رحمت چی از باغِ جنت۔ کوٚرتھم ژےٚ یہِ مرحلہٕ سہل، مگر وۄنۍ چھُ بیٛاکھ مرحلہٕ۔ کیٛاہ؟ نکیرو منکرن ہٕنٛدِس جوابس۔ تِم یِنم پرٛژھنہِ، تِم کرنم ژور سوال۔ مول نیرم واپس، موج نیرم واپس، بوے نیرم واپس، پِتٕر نیرم واپس، کُنُے زوٚن آس قبرِ اندر۔ زیادٕ کھۄتہٕ زیادٕ بیہن أڑِس گنٹس، زیادٕ کھۄتہٕ زیادٕ بیہن یوٚتام اوٗنٹہٕ سٕنٛدِس پھیٚکِس برابر کٔنۍ تھاونم کلہٕ کہِ طرفہٕ نشان۔ بس یُتُے، یُتُے ہٮ۪کو نشان تھٲوِتھ۔ یہِ دلیل کتہِ؟ یہِ دلیل عثمان بن مظعون سٕنٛدِس مرنس پٮ۪ٹھ میلان۔ عثمان بن مظعون، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ گوٚو تاریخس اندر 14ہِم مسلمان۔ کٔژِم مسلمان؟ 14ہِم مسلمان۔ راوی کران بیان، ییٚلہِ یہِ گُزریو، مےٚ وٕچھ زن تہِ آسمان روٗد وسان، یوٗتاہ اوس چشمانِ مبارکو اشکِ مبارک ہاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مگر ییٚمہِ ساتہٕ وۄنۍ دفن کرنہِ نیوٗکھ، فرمووُکھ، أمۍ سٕنٛز قبرِ تھٲوِزِہوم کٔنۍ نشان۔ کیٛاہ تھٲوِزِہوم نشان؟ کٔنۍ ہٮ۪کو نشان تھٲوِتھ، پیوٗر ہٮ۪کو نہٕ لٲگِتھ، نہ، سند ہٮ۪کو نہٕ لٲگِتھ، نہ، یِم چیٖز نہٕ اجازت کینٛہہ۔ ہتہٕ حض نشان کیٛازِ تھاو؟ فرمووُکھ، یوٚتام زِندٕ روزِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تہِ میانیو اہلِ بیتو منٛز گُزرِ، عثمان بن مظعون سٕنٛز قبرِ لرِ کرٮ۪کھ دفن محمد رسول اللہ صلی اللہ علیہ۔ کٔرِکھ زٕ، اکھ کٔرٕکھ پنٕنۍ کوٗر رقیہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرموس، پننِس سلفہٕ سٕنٛدِس قبرِ لرِ کری دفن محمد رسول اللہ۔ بیٚیہِ کوٚرُکھ پنُن 18 رٮ۪تُن اولاد، ییٚمِس ناو اوس ابراہیم، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابراہیمس تہِ دوٚپُکھ، چچا جانس برونٛٹھ کنہِ کری دفن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نشان تھووُکھ، درٛاے یِم۔ مگر حساب چھُم کُنسٕے زٔنِس۔ وۄنۍ اگر یِم مراحل چھِ کرٕنۍ سہل تہٕ آسان، تیٚلہِ کیٛاہ چھُ کرُن؟ نضر اللہ امرأ سمع منا شیئا، تر و تازہ تھٲینَے پروردگار، خۄشک خرم تھٲینَے پروردگار۔ علماء کوٚر بیان، یِتھِس صاحبس چھُ بُجر یُن واریاہ کم چانسز۔ یاد تھٲیِو، أمۍ سُنٛد بُتھ باسِوٕ تۄہہِ ہمیشہِ جوان۔ کرکھ نا یہِ دعا ییٚمہِ جمٲژ ہٕنٛدِ حق تہِ قبول؟ نضر اللہ امرأ سمع منا شیئا، سمع منا حدیثا۔ امہِ پتہٕ فبلغہ کما سمعہ۔ خوش قسمت جماعت۔ بوٗزُکھ، پتہٕ کوٚرُکھ امیُک تبلیغ۔ یِتھ پٲٹھۍ مبارکی صٲبس نِش ٲسۍ بوزان واریاہ۔ یہِ گژھِ بناوُن زندگی ہُنٛد معموٗل۔ اصل چھِ دانا انسان یِم چیٖز انان ضبطِ تحریرس منٛز، ییٚلہِ نوٚو چیٖز گژھِ بوزُن۔ کیازِ یہِ چھُ عربی پھرٛیز، قیدوا العلم بالکتابہ۔ علم گژھِ کرُن قٲد لیکھنہٕ سۭتۍ۔ علم کمہِ سۭتۍ گژھِ قٲد کرُن؟ ییٚلہِ تہِ واز بوزِ، ییٚلہِ تہِ جمعہ بوزِ، ییٚلہِ تہِ اجتماع بوزِ، یۄس تہِ نٔو کتھ بوٗزِو، ڈایری گژھِ کرٕنۍ مینٹین۔ یورٕ گٔژھِتھ گژھن تِم نکات رایٹ ڈاوُن کرٕنۍ، تِم گژھن لیکھٕنۍ۔ فرمووُکھ، فبلغہ کما سمعہ۔ کیازِ سا؟ فرب مبلغ اوعی من سامع۔ فرماوان، مےٚ نِش بوزن وٲلۍ سٕنٛدِ کھۄتہٕ چھُ ممکن۔ اللہ اکبر۔ بشارت دِوان محمد رسول اللہ سامعیٖنن خوشخبری۔ فرماوان، بہٕ چھُس تبلیغ کرن وول، مےٚ چھِ ونان مبلغ۔ کیٛاہ چھِ ونان؟ مبلغ۔ تُہۍ گٔیوٕ سامع۔ تُہۍ کیٛاہ گٔیوٕ؟ سامع۔ بہٕ گوس تبلیغ کرن وول۔ فرمان، ہے مےٚ نِش حدیث بوزن والیا، ہے مےٚ نِش فرمان بوزن والیا، ہے مےٚ نِش کلام بوزن والیا، فرب مبلغ اوعی من سامع۔ کُنہِ ساتہٕ چھُ بوزن وٲلۍ سٕے روزان تبلیغ کرن وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یاد۔ کُنہِ ساتہٕ چھُ سُے ہٮ۪کان امہِ کِس ڈیپتھس تام، فہم و فراستس تام وٲتِتھ۔ مگر وۄنۍ ییٚلہِ بوٗز، پتہٕ چھِ کرٕنۍ عمل، یہِ مےٚ گۄڈے ووٚن۔ الذين يستمعون القول فيتبعون احسنه۔ ممکن چھُ وُنیُک تام آسہِ ہے نہٕ پتہ۔ مصرس اندر چھُ، ناو چھُس عوف بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ عوف بن مالک گوٚو سُہ راوی ییٚمِس مسلم کتاب الجنائزس منٛز یہِ شرف حٲصِل۔ دوٚپُن، بٕے چھُس ییٚمہِ ساتہٕ جنازٕ پوٚر مےٚ پتہٕ کنہِ محمد رسول اللہ۔ چھو پتہ اتھ جنازس کُس شرف چھُ؟ مےٚ کریاو طمع، بہٕ گوٚژھُس آسُن گُزریومُت، بہٕ گوٚژھُس آسُن برونٛٹھ کنہِ میت، مےٚ یی ہن یِم دعائیہ کلمات حصہٕ، یِم أمِس میتس پٔرۍ جناب محمد رسول اللہ۔ دپان، مگر بہٕ اوسُس نہٕ گُزریومُت، یہِ اوس بیٛاکھ میون سٲتھی گُزریومُت۔ مگر یِم کلماتے گٔے مےٚ تیٖتۍ خۄش، پتہٕ کنہِ کٔرۍ مےٚ برونٛٹھ کنہِ بوزن وٲلِس نِش یاد۔ اللہ اکبر۔ برونٛٹھ کنہِ کُس اوس بوزناون وول؟ محمد رسول اللہ۔ پتہٕ کنہِ کٔرۍ مےٚ یِم کلمات یاد۔ امہِ تل کیٛاہ درٛاو؟ جنازٕ اوس جہرن پوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، جہرن پٔرتن یا سرن پٔرتن، دۄشوے جنازٕ ثٲبت محمد رسول اللہ۔ مگر از کیٛاہ ونو؟ آو موقع از، دیُت ربن ذہنس منٛز ترٲوٕن یہِ کتھ جامع اہل حدیث مٹنس منٛز۔ از ونو أسۍ کۭتیاہ بدقسمت۔ اسہِ چھِ 750 ؤری اسلٲمی تاریخ۔ دعا کٔرِو امیر کبیر سٕنٛدِ خٲطرٕ، سٲری پٔرِو رحمت اللہ۔ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ، یُس ترٛیٚیہِ لٹہِ آو یور، ییٚمہِ کٔشیٖرِ اندر سانیو یِمو گردنیو منٛز تہٕ سانیو یِمو سیٖنو پٮ۪ٹھ تہٕ پھیٚکیو پٮ۪ٹھ تِم یونہِ کڑِ نٮ۪بر، یِمن ہُنٛد وزن تمہِ ساتہٕ چھِ مؤرخ ونان 2.5 کوینٹل۔ کوٗتاہ؟ 2.5 کوینٹل۔ تِمن یونٮ۪ن ہُنٛد وزن یِم نٮ۪بر کڑِ چانہِ تہٕ میانہِ گردنہِ منٛز، چانہِ تہٕ میانہِ پھیٚکہِ پٮ۪ٹھ کٔمۍ حض؟ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہن۔ اللہ اکبر۔ مگر 750 ؤری تاریخ گُزرنہٕ پتہٕ ییٚلہِ از تہِ چھِ نظر دِوان، جنازٕ چھِ پران 2 منٹن منٛز۔ نہ چھُ سورہ فاتحہ یِوان، نہ چھُ زمِ سوٗرٕ یِوان، نہ چھُ درود ابراہیم یِوان، نہ چھُ دعا یِوان۔ یِم شیخ البانین کتاب الجنائزس منٛز ستھ أنۍمٕتۍ۔ کٔژ أنۍمٕتۍ؟ جامع اہل حدیث مٹن چھُ اوے تعمیٖر کرنہٕ آمُت۔ أسۍ رلاوہون پرٛانہِ بھونٕکۍ مُسلمان، أسۍ رلاوہوکھ مٹنٕکۍ مُسلمان سیرت رسولس سۭتۍ صلی اللہ علیہ۔ عوف بن مالک دپان، مےٚ کوٚر پٔتۍ کِنۍ دعا یاد۔ تیٚلہِ سا مٹنٕکۍ مُسلمان کٔرِن بلا لحاظ مسلک و جماعت پننِس پانس احتساب، کۭتیاہن مُسلمانن چھُ سُہ دعا یاد؟ اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الخطايا كما ينقى الثوب الأبيض من الدنس وأبدله دارا خيرا من داره وأهلا خيرا من أهله وزوجا خيرا من زوجه وأدخله الجنة وأعذه من عذاب القبر ومن عذاب النار۔ ییٚمۍ قومن پوٚر 750 ؤرین اکھ دعا، اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا۔ اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على۔ یہِ تہِ پوٚرُن اورُے۔ اتھ گٔیَس یہِ ہن مشربٕے۔ اللهم لا تحرمنا أجره ولا تضلنا بعده، وفي رواية ولا تفتنا بعده۔ یہِ تہِ کوٚرُن 750 ؤرین اکوے دعا اورُے یاد۔ یہِ ہن پرنٕے نہٕ۔ پتہٕ دوٚپُن، بہٕ چھُس نا ہُہ، میانہِ خٲطرٕ چھُنہٕ ضروٗری۔ شاہ ولی اللہ محدث دہلوی، لُکھ چھِنہٕ تھکان ونان ونان، شاہ ولی اللہ محدث دہلوی، حجت اللہ بالغہ پڑھ، دپان، مےٚ چھُ ٹوٹھ، مےٚ چھُ ٹوٹھ، مےٚ چھُ ٹوٹھ سُہ شخص یُس جنازس منٛز پرِ سورۃ الفاتحہ، یُس جنازس منٛز پرِ سورہ فاتحہ، سُہ چھُ ٹوٹھ۔ شاہ ولی اللہ محدث دہلوی انتقال کوٚر محمد رسول اللہ۔ جنازہ آو پرناون وول حضرت عبداللہ ابن عباس۔ جنازٕ پوٚر عبداللہ ابن عباسن۔ یِم ونان دپان رسول اللہ صلی اللہ علیہ وسلمس پتہٕ کٔمۍ صحابین پوٚر زورٕ جنازٕ؟ بخاری کھول، کتاب العلم کھول حض۔ کیٛاہ ووٚنُن؟ فرمووُن، مےٚ پوٚروٕ زورٕ زٲنِتھ مٲنِتھ، لتعلموا أنها سنة، تاکہ تُہۍ زٲنِو زورٕ پرُن چھُ سنت رسول صلی اللہ علیہ وسلم۔ مٹنس منٛز نیرنم کاوٕ گاٹٕلۍ، اسلام آبادس منٛز نیرنم کاوٕ گاٹٕلۍ، یِم آز وننم أسۍ گٔے سلف الصالحین، جنازٕ چھُیی نہٕ زورٕ۔ یِم ونن سیٖنس پٮ۪ٹھ اتھٕ گنڈُن چھُیی نہٕ۔ یِمن نہٕ یہِ تہِ پتہ، مفسرین کرامو کوٚر وانحر، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو۔ واریاہو مفسرو ووٚن، وانحر یُس لفظ چھُ، یہِ گوٚو کھوورِس اتھس پٮ۪ٹھ دٔچھُن اتھٕ گنڈُن سیٖنس پٮ۪ٹھ۔ کاوٕ گاٹٕلۍ نیرن، تِم دپن، یہِ کتہِ آو؟ کُنہِ ساتہٕ کرٕ بہٕ اتھ موضوعس پٮ۪ٹھ برابر اکھ خطبہٕ پیش، انشاءاللہ، رۄب سٕنٛدِ یژھنہٕ سۭتۍ۔ عوف بن مالک دپان، بہٕ چھُس مصرس منٛز۔ کتہِ چھُس؟ ژیر ما گوٚو؟ مختصر کرٕ بہٕ۔ بانگ تہِ ٲس، نماز تہِ ہیٚژٕن واتٕنۍ۔ پگاہ تہِ چھُ پروگرام، اس لیے کرٕ بہٕ مختصر۔ فرمان، بہٕ چھُس مصرس منٛز، چھُس ججس نِش۔ کٔمِس نِش؟ عدالتس منٛز چھُس ججس نِش۔ ججس آو فرمان۔ فرمان چھُ فاروق اعظم سوزان۔ کُس سوزان؟ فاروق اعظم۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھُ رِٹن ڈاکومنٹ۔ کیٛاہ چھُ؟ Written document. ڈاکومنٹس چھُ لیکھِتھ، اگر کٲنٛسہِ اتُر گوٚو، أمۍ ژوٚٹ کٲنٛسہِ نٮ۪ٹھ، نٮ۪ٹھ ژوٚٹنس، أمِس چھِ دیتس منٛز 15 اوٗنٹ۔ کٔژ اوٗنٹ؟ 15 اوٗنٹ۔ اگر کٲنٛسہِ اتُر گوٚو، نٮ۪ٹھس لڑِ یِم زٕ انگجہِ پے در پے۔ اگر کٲنٛسہِ یِم زٕ انگجہِ ژچہِ کٲنٛسہِ، أمِس چھِ اسلٲمی شریعتس منٛز، سُہ چھُ ونان، أمِس چھِ میانہِ حُکمہٕ 10 اوٗنٹ دیتس منٛز۔ کٔژ حض؟ یۄس امہِ پتہٕ انگٕج، اگر یہِ ژٔٹنس تیٚلہِ نو، تیٚلہِ کٔژ حض؟ اگر امہِ پتہٕ یۄس ساروی کھۄتہٕ لۄکٕٹ انگٕج، اگر یہِ ژٔٹنس، أمِس چھِ شےٚ اوٗنٹ۔ کٔژ اوٗنٹ؟ عوف بن مالک چھُ ڈاکومنٹ، رِٹن ڈاکومنٹ پران۔ وقتہٕ کِس ججس ووٚنُن، یہِ دِ مےٚ، بہٕ گنڈٕ رختِ سفر۔ بہٕ گنٛڈٕ رختِ سفر تہٕ بہٕ واتہٕ مدینہ منورہ۔ کوٚت واتہٕ؟ مدینہ منورہ ووت، در خدمت فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمونس، یہِ کتہِ اوٚنُتھ یہِ فتوا؟ مےٚ کوٚر مصر پٮ۪ٹھ سفر کوٚت؟ چون فتوا وُچھُم۔ کتہِ سا اوٚنُتھ؟ دوٚپنس، پننہِ رایہِ سۭتۍ، پننہِ عقلہِ سۭتۍ۔ نٮ۪ٹھ چھُ زیادَے پہم وزن تھاوان، طاقت تھاوان اتھس منٛز۔ یِم زٕ انگجہِ چھِ امہِ پتہٕ طاقت تھاوان یِموٕے ترٛیٚیو انگجو چھُ لُقمہٕ تُلنہٕ یِوان، کھٮ۪ن چٮ۪ن۔ اللہ اکبر۔ یتھ چھُ بیٚیہِ زیادٕ طاقت رٹنس منٛز۔ مےٚ کٔر پنٕنۍ راے، مےٚ کوٚر پنُن قیاس، مےٚ دوٚپ یتھ گژھِ زیادَے پہم، یِمن دۄن گٔے امہِ پتہٕ، یتھ گوٚو امہِ پتہٕ، یتھ گوٚو امہِ پتہٕ۔ فرمونس نا، حدیث چھُ نا بوٗزمُت، حدیث چھُ نا بوٗزمُت۔ ألا إن الإصابع فدية سواء۔ حدیث چھُ، بہٕ اوسُس ییٚتھۍ مدیٖنس منٛز، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ پننہِ دہانِ مقدس کوٚرمُت حدیث بیان۔ فرمووُکھ، اتھ چٮ۪ن تمام انگجن چھِ دیت برابر۔ کینٛز چھا؟ نۄٹھ چھا؟ لانگ فنگر چھا؟ شارٹ فنگر چھا؟ تمام انگجن ہُنٛد بدلہٕ تہٕ دیت چھِ برابر۔ دوٚپنس، حدیث چھا؟ دوٚپنس، حدیث چھُ۔ أمۍ اوٚن پنُن کاتب۔ دوٚپنس، آرڈر بدلاو، تمام ججن کر روان۔ اکھ یہِ حدیث لیکھِتھ، بیٚیہِ لیکھزٮ۪کھ علاوٕ میون یہِ وۄنۍ فرمان۔ دوٚپنکھ، ردوا قول عمر، ردوا قول عمر، ترٛٲیِو فاروق اعظم سُنٛد قول، ونفذوا قول رسول اللہ صلی اللہ علیہ، نافذ کٔرزیو فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہے چھِ سٲنۍ فکر، یہے چھُ جامع اہل حدیث مٹن تعمیٖر کرنُک مقصد۔ تمام چھِ اسہِ نِش واجب الاحترام، لفظ تھٲیزیو یاد، ائمہ دین، مبادیات اہل حدیثن منٛز چھِ، اہل حدیثن ہٕنٛز بنیاد چھِ احترام ائمہ دین چھُ لازم۔ اولیاء کرامن ہُنٛد احترام چھُ لازم۔ یہِ چھُ مبادیات اہل حدیثن منٛز۔ مگر واجب الاطاعت چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو کٔرِو تہیا۔ أسۍ مانوہکھ سٲری۔ مگر ییٚلہِ فرمان واتہِ برونٛہہ کُن، انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔ ممکن چھُ بڑِ کھۄتہٕ بوٚڑ ہیٚکہِ ٲسِتھ، تٔمِس ہیٚکہِ نہٕ پتہ ٲسِتھ۔ حسن بصری زٲنۍ ہُنا؟ زٲنۍ ہُن۔ ییٚمِس ونان سید التابعین۔ کیٛاہ چھِس ونان؟ سید التابعین۔ ییٚمۍ 200 صحابہٕ صٲبن سۭتۍ کوٚر ملاقات۔ 200 صحابہٕ صٲبن نِش زانو یہِ تلمذ تہ کٔمۍ کوٚرمُت؟ حسن بصری رحمۃ اللہ۔ أکِس علاقس منٛز گوٚو واز پرنہِ، اَتہِ آو مسلہٕ۔ دوٚپٮ۪س، زٕے چھِ نٮ۪مٲزۍ، اکھ چھُ امام، بیٛاکھ چھُ مقتدی۔ امام کمہِ طرفہٕ بیٚہہِ؟ مقتدی کمہِ طرفہٕ بیٚہہِ؟ 200 صحابہٕ صٲبن سۭتۍ ملاقات کرن وٲلِس چھنہٕ یہِ مسلہٕ پتہٕے۔ اللہ اکبر۔ أمۍ کوٚر قیاس۔ دوٚپُن، صفہٕ منٛز چھُ دٔچھُن طرف آسان فضیلت سۭتۍ پوٚر، لہذا بیٚہہِ امام دٔچھنہِ طرفہٕ، مقتدی کمہِ طرفہٕ بیٚہہِ؟ زنانہ گٔے زنان صفہٕ منٛز کھڑا۔ دوٚپنس، بہٕ چھَس شاگردا عبداللہ ابن عباس سٕنٛز رضی اللہ تعالیٰ عنہما سٕنٛز۔ بہٕ گٔیَس شاگردا عبداللہ ابن عباس رضی اللہ عنہما سٕنٛز۔ تٔمۍ چھُ مےٚ ووٚنمُت، اَکہِ دۄہ گوس بہٕ در خدمت محمد رسول اللہ۔ ییٚلہِ رٲژ ہٕنٛز نٮ۪ماز لٲج محمد رسول اللہ، مےٚ تہِ گوٚو شوق لۄکُٹ ٲسِتھ بہٕ تہِ گژھٕ شٲمِل۔ بہٕ بیچھاس مقتدی ٲسِتھ کھوورِ طرف، مگر نٮ۪مازِ منٛزٕے کٔرٕم کنس تھپھ محمد رسول اللہ۔ واپس اوٚننس اکھ مقتدی ٲسِتھ، کمہِ طرفہٕ بیٚہنٲونس؟ حسن بصری سُنٛد تاریخی کلام تھٲیِو یاد۔ دوٚپُن، آیا تھا دین سکھانے، لیکن نکلتا ہوں دین سیکھ کے۔ آیا تھا دین سکھانے کے لیے، لیکن اس جگہ سے نکلتا ہوں دین سیکھ کے۔ یہاں کی عورتیں مجھ سے زیادہ جاننے والی ہے۔ ییٚلہِ حسن بصری سٕنٛدِس کلامس ہیٚکہِ اکھ خاتوٗن یورٕ حدیث سۭتۍ جواب دِتھ، از ہٮ۪کو نہٕ أسۍ امام مالک سٕنٛدِس قولس جواب دِتھ، از ہٮ۪کو نہٕ أسۍ امام احمد بن حنبل سٕنٛدِس قولس جواب۔ یہِ گٔے نہٕ ائمہ دینن ہٕنٛز اہانت، یہِ گٔے نہٕ اہانت کینٛہہ۔ ییٚلہِ فرمانِ رسول واتہِ برونٛہہ کُن صلی اللہ علیہ وسلم، اتھس چھُنہٕ چلان، مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو، ادھر حکم پیمبر ہو، ادھر گردن جھکائی ہو، صلی اللہ علیہ وسلم۔ ؤلِو کرو اتھ مشنس انشاءاللہ مدد۔ یِہوٚے مشن برونٛہہ پکناونہٕ خٲطرٕ چھُو تۄہہِ از تحصیل جمعیتس تہِ مدد کرُن۔ کٔرِو سا؟ ؤتھِو پانٛژھ شےٚ لڑکہٕ تھوٚد، سۄمبرٲیِو، ییٚمِس یہِ طاقت آسہِ، کٲنٛسہِ 100، کٲنٛسہِ 500، کٲنٛسہِ 1000، ییٚمِس یہِ طاقت آسہِ، رۄب کَرِوٕ پننِس رحم و کرمس اندر جاے۔